دوستو، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ چھِو؟ اکھ جوانا آو اَسہِ لایِو، مگر کَتھا چھُنہٕ کران یہِ کِہیٖنۍ۔ KM تقاض، ہاے، ہیلو جِگر، ٹھیٖک چھِو؟ السلام علیکم۔ شاباش، شاباش، جلدی یِیِو، جلدی یِیِو۔ KM تقاض، آپ میک لو تھا کیا؟ مےٚ نہٕ توٚر سمجھی۔ بٹ سنی، السلام علیکم۔ وعلیکم السلام جِگر، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ چلو، لایِو کٔرِو شِیر اور أسۍ کَرو کَتھ باتھ پنٛنٮ۪ن یارَن سۭتۍ۔ بٹ سنی، ٹھیٖک ہو؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ تُہۍ چھِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ چھِو، گَرٕ بار سٲری ٹھیٖک؟ میٛٲنۍ فیملی چھےٚ ٹھیٖک؟ تُہۍ چھِو میٛٲنۍ فیملی، مطلب، میٛانہِ گَرٕکۍ بٲژ۔ بٹ سنی، گھر میں سب ٹھیک ہو؟ گھر میں سب ٹھیک؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو سٲری ٹھیٖک؟ لون طاہر، السلام علیکم۔ وعلیکم السلام جناب، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ چھِو سٲری ٹھیٖک، مَزَس منٛز چھِو؟ آ، ٹھیٖک۔ جیا اعجاز میٖر، السلام علیکم، ٹھیٖک ہو؟ اَوا لَگَس ٹھیٖک۔ لون طاہر، congratulations for 12K۔ 12K چھِ بَس گژھن وٲلۍ، واریاہ کَم چھِ وۄنۍ پَرٕ اور مےٚ دوٚپ ییٚتھۍ لایوَس سۭتی گژھن اِنشاءاللہ۔ بٹ سنی، میں آپ کا فین۔ ارے یار، یہ کیا کر رہے ہو یار؟ فین when تو کچھ نہیں ہے یار، آپ تو میرے بھائی ہو، میں آپ کا فین ہوں۔ عاقب جاوید، السلام علیکم بھائی۔ وعلیکم السلام جِگر، ٹھیٖک چھِو؟ خالد وار، السلام علیکم۔ وعلیکم السلام۔ عمر پرے عمر، ٹھیٖک ہو برو؟ اَوا لَگَس ٹھیٖک۔ شاہ باسط، ہاے، ہیلو۔ ثانیہ خان، السلام علیکم۔ وعلیکم السلام ثانیہ خان جناب، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ تُہۍ چھِو سٲری ٹھیٖک؟ میٛٲنۍ گَرٕکۍ بٲژ چھِ ٹھیٖک؟ شاہ باسط، ٹھیٖک ہو؟ اَوا لَگَس ٹھیٖک۔ عابد مشتاق، السلام علیکم جِگر، چھا ٹھیٖک؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ وعلیکم السلام۔ شاہ باسط، بِگ فین برو۔ ارے یار، یہِ فین چھِ مےٚ، مےٚ چھِ اَمہِ سۭتۍ خبر کیٛاہ گژھان، واللہ۔ کیٛاہ فین کیٛاہ، ژےٚ چھِ یار بارٕنۍ۔ بہٕ چھُس تُہُنٛد فین، یِم مےٚ سپورٹ چھِ کران۔ بہٕ گوٚوُس تِہُنٛد فین۔ ثنا جان، ہاے ثنا جان، السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو؟ KM تقاض کیٛاہ سا چھُ وَنان اَسہِ، پانی ختم کیا باغ میں۔ اچھا، اچھا، باغ میں پانی ختم۔ وۄنۍ چھِ کینٛژَن کُلٮ۪ن شیرنٕے۔ گوٚو ژٕ اوسُکھ مےٚ دۄہَس تماشہٕ وٕچھان، بہٕ چھُس یِمَے گٔے یار۔ سادَن تہِ اوس نہٕ تہٕ مگر تماشہٕ وٕچھان۔ یِم گٔے پَٹھٕ شُرۍ۔ عاقبی، مطلب عاقب۔ ہاے برو، ہیلو برو۔ ثنا جان، ٹھیٖک ہو؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ شاہ باسط، سچ میں برو بِگ فین۔ جِگر چھُ گژھان غلط، مےٚ چھُ یہِ فین نفرت اَتھ لفظَس سۭتۍ۔ اَسہِ چھُنہٕ گَرِ تہِ فین لٲگِتھ، اَسہِ چھُنہٕ ضوٚرَتھٕے۔ عاقب چھُ مےٚ ناو۔ اَوا لَگَس، مےٚ وٕچھ عاقی وٕچھ مےٚ الگ، بی وٕچھ مےٚ الگ، تَوَے دوٚپ مےٚ عاقبی۔ باقٕے چھِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ تُہۍ بوزنٲیِو آز خاص۔ اور بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ شُکُر گُزار زِ تۄہہِ کوٚر مےٚ واریاہ زیادٕ سپورٹ۔ مطلب، پٔتِم لایِو کھول مےٚ، گۄڈٕنیُک لایِو کھول مےٚ، تَمہِ دۄہ ٲسۍ 10K، پٔتمِس لایِوَس منٛز ٲسۍ 11K، اور آز گوٚو ٹوٹل تَنہٕ پٮ۪ٹھ اَکھ ہفتہٕ اور آز گٔے 12K، مطلب، کَمٕے چھُ وۄنۍ پَرٕ۔ مطلب، یوٗتاہ زیادٕ سپورٹ چھُو تُہۍ مےٚ کَران، یوٗتاہ زیادٕ پیار چھُو تُہۍ مےٚ، مطلب، دِوان۔ بہٕ چھُس تُہُنٛد واریاہ زیادٕ شُکُر گُزار، شُکریہ لَگَس تُہُنٛد۔ عاقب بھائی، ٹھیٖک چھُکھا؟ اَوا لَگَس ٹھیٖک، ژٕ چھُکھ ٹھیٖک؟ سکالرشِپس، ہاے برٛو، سکالرشِپس، اَسہِ تہِ ترٛٲیزِ سکالرشِپ کانٛہہ کُنہِ ساتہٕ۔ ہیلو برٛو، ثنا جان، کھانا کھایا؟ نہ، وٕنہِ کھیوٚو نہٕ کینٛہہ۔ مےٚ دوٚپ گۄڈٕ کَرو پنٛنٮ۪ن گَرِکٮ۪ن بٲژَن سۭتۍ کَتھ، پَتہٕ کھٮ۪مو أسۍ بَتہٕ۔ سکالرشِپس، ہاے، ہیلو، سکالرشِپ برٛو، وَن سا لَگَس۔ جیا اعجاز میٖر، فین چھُ زہر باسان، صحیح۔ مےٚ چھُ فین کھران، فین چھُنہٕ مےٚ، أسۍ گٔے بارٕنۍ پانہٕ ؤنۍ سٲری۔ سانیہ خان، بھائی, if you don't like your fans, then turn off fan into AC. آ، یہِ چھُ گُڈ آیڈیا۔ فین نہٕ کینٛہہ، AC نا۔ یہِ گوٚو واریاہ اَصٕل۔ یار، أسۍ چھِ پانہٕ ؤنۍ بارٕنۍ سٲری، فین چھِ آسان، تِم گٔے بَڑٮ۪ن مٔہنِوٮ۪ن ہٕنٛدۍ۔ آ یار، بہٕ چھُس تُہنٛدِ کھۄتہٕ لو درجُک۔ بِگ آیر، شاباش، بِگ آیر برٛو۔ اچھا، چلو۔ چلو، لَگَس شُکریہ سپورٹ کرنہٕ خٲطرٕ، شُکریہ۔ تُہنٛدِ سۭتۍ چھُس وٕنکیٚس بہٕ یَتھ، مطلب، ہٮ۪کان کَتھ کٔرِتھ، ییٚلہِ مےٚ اورٕ کانٛہہ جواب چھُ دِوان، مطلب، بہٕ چھُس واریاہ زیادٕ خۄش گژھان زِ اَسہِ تہِ چھُ کانٛہہ سپورٹ کران۔ شاہ باسط، اوکے باے۔ یِتسٕے کالَس کیٛاہ گوٚو؟ عاقب بھائی۔ بھائی، تُہۍ کیٛاہ کھالان یوٗٹیوٗبَس؟ أسۍ گٔے آل راوُنٛڈَر، ژٕ وَن، ژےٚ کیٛاہ چھُے بَناوُن؟ میٛٲنِس یوٗٹیوٗبَس پٮ۪ٹھ چھُکھ ژٕ ہر کانٛہہ قٕسمُک ویٖڈیو، مطلب، کِہیٖنۍ چھُنہٕ تَتہِ پَرٕ۔ وۄنۍ أسۍ چھِ کَران کوٗشِش، تَگان چھُنہٕ اَسہِ کینٛہہ، مگر ٹرٛاے چھُس بہٕ کَران۔ آصف وانی، برٛو، ٹھیٖک چھُکھا؟ اَوا لَگَس ٹھیٖک، ژٕ چھُکھ ٹھیٖک؟ PZ پریزیام، السلام علیکم برٛو۔ وعلیکم السلام۔ وسیٖم راجا، ہاے برٛو۔ ہیلو جِگر۔ عاقب، فرٛی فایر ویٖڈیو۔ نہ، فرٛی فایر ویٖڈیو چھُس نہٕ بہٕ کھالان۔ PZ پریزیام، کوئی ایکٹنگ کرو۔ کۄس ایکٹنگ چھِ کَرٕنۍ؟ کٔمۍ سٕنٛز ایکٹنگ چھِ کَرٕنۍ؟ جوک، اچھا، جوک وَنُن۔ جوک چھُ بوزُن۔ کُس جوک چھُ ژےٚ بوزُن؟ کِنہٕ اَسہِ چھُ پانَے وَنُن کانٛہہ تہِ جوک؟ باقٕے چھِو سٲری ٹھیٖک؟ ژَلان کیٛازِ چھِو؟ ہے کوئی جوک بولو۔ وٕنکیٚس چھُنہٕ مےٚ جوکُک موڈٕے۔ ژےٚ کُس جوک چھُے بوزُن؟ عاقب، نیر لَگَس کھےٚ بَتہٕ، گَرِکۍ لاینی۔ نَتہٕ چھِ ما کَم لایان، ژےٚ کَپٲرۍ چھے پَے مےٚ چھِ گَرِکۍ لایان؟ تہٕ قہر قہر تُلُن، خۄدایا رحم۔ نیلوفر گُلزار، میو۔ میو، ہاں؟ ژٕ چھَکھا برٛٲر؟ جیا اعجاز میٖر، یاد چھُے نا؟ وٕنکیٚس چھُنہٕ جوکُک ٹایم، وٕنکیٚس کیٛاہ جوک بوزناوو؟ شیخ داوٗد 786، ہاے، ہیلو برٛو۔ عاقب، ژٕ کَتیُک؟ اچھا، بہٕ کَتیُک؟ نہ، بہٕ چھُس کۄلگامیُک۔ جیا اعجاز میٖر، میں بولوں کیا؟ اچھا، وَن ژٕ، پَتہٕ وَنہٕ بہٕ چونُے ڈایلاگ، وَن ژٕ کیٛاہ چھُ مےٚ وَنُن؟ تۄہہِ چھو پَیی زِ آز چھِ سیٹرڈے اور مےٚ اوس پٕلان کوٚرمُت سیٹرڈے یِمو لایِو۔ تَوَے موٗجوٗب آس بہٕ لایِو، مےٚ دوٚپ پنٛنٮ۪ن یارَن دوستَن سۭتۍ کَرو کَتھ۔ عاقب، کُلگام میں میری نانی ہے۔ چلو، اللہ تعالیٰ تھٲیِن تُہنٛدِ نانہِ صحت و سلامت۔ رُبی رضیہ، السلام علیکم۔ وعلیکم السلام۔ عاقب، میں آپ کو جانتا ہوں۔ زٲنۍ ہُم ہا؟ کَپٲرۍ زٲنۍ ہُم؟ شیخ داؤد بھائی، کیا کر رہے ہو؟ کھانا کھایا؟ نا لَگَس وٕنہِ کھیوٚو نہٕ بَتہٕ کینٛہہ، مگر تۄہہِ سۭتۍ چھُس کَتھ کَران، لایِو چھُس وٕنکیٚس۔ عاقب رٲتھٕر، ہیلو، ہیلو جِگر، ٹھیٖک چھِو؟ عاقب تَپٲری، کَپٲری زانٮ۪کھ؟ عاقب زانہِ مےٚ، دَپان تَپٲری زانو، مگر کَپٲرۍ؟ روبی رضیہ، کیسے آپ؟ گھر میں سب ٹھیک ہے؟ او شُکُر رۄبَس کُن، سٲری ٹھیٖک، تُہۍ چھِو سٲری ٹھیٖک؟ عاقب صٲبا، ژٕ کَپٲری زانَکھ مےٚ؟ تُہنٛدِ جایہِ پٔتۍ کِنۍ۔ اچھا، سانہِ جایہِ پٔتۍ کِنۍ چھِ ژےٚ نٲنۍ، نا؟ چلو گوٚو ٹھیٖک۔ روبی رضیہ، جی الحمدللہ۔ چلو رۄب تھٲینو وارٕ وٲتۍ۔ کیم ٹکاز، کُلگام زانی، اچھا، تہِ کیٛاہ گوٚو؟ ڈیڈ آے بابہٕ 313، لایِو آنے کا مطلب؟ اچھا، لایِو یِنَس تہِ چھُ وۄنۍ مطلب اَسہِ ضروٗری تھاوُن۔ لایِو گوٚو لایِو، پنٛنٮ۪ن دوستَن سۭتۍ کَتھ کَرٕنۍ، اَتھ کیٛاہ مطلب وۄنۍ؟ مطلب، یہِ چھُ، مطلب، کھَران چھُ سیوٚد، سیوٚد ؤنِو، کھَران چھُ سیوٚد۔ ثنا خان، بھائی، between it is very difficult to handle our YouTube channel۔ اچھا، چھِ مےٚ چھِ بٹ لیوٚکھمُت شاید۔ And making a videos, I think that it is easy work, but today I uploaded my first video in my account. It is very difficult to handle it. آ، بٹ، اچھا، ثنا خانس چھِ توٚرمُت سمجھ۔ مےٚ چھُ توٚرمُت سمجھ زِ یوٗٹیوٗب چینل چلاوٕنۍ کۭژاہ سخ چھِ۔ أمۍ چھُ کوٚرمُت آز گۄڈٕنیُک ویٖڈیو اپلوڈ۔ أمِس اوس پننہِ جایہِ باسان، یہِ ہسا چھُ واریاہ سہل، مگر ییٚلہِ أمۍ کوٚر گۄڈٕنیُک ویٖڈیو آز اپلوڈ، أمِس چھُ باسان، یہِ چھُ واریاہ سخ۔ ہر کانٛہہ کٲم چھِ آسان، مطلب، سخ چھِنہٕ کٕہٕنۍ کٲم آسان، مطلب، ہر کُنہِ کامہِ چھِ محنت لگان، ہنٛگتہٕ منٛگَے چھُنہٕ بنان کینٛہہ۔ عاقب، سوری اگر کچھ بولا ہو تو۔ جِگر، کِہیٖنۍ پرواے چھُنہٕ۔ ہے، تُہۍ چھِو پرواے، یہِ تۄہہِ دِل وَنہِ تہِ ؤنِو۔ جی اعجاز۔ ہائے دلربا، چل پیزا کھلا یار، پیسے نہیں ہے، پیسے نہیں ہے، چل آج۔ اچھا، اچھا۔ اچھا، اچھا، تٔمۍ ووٚن ڈایلاگ کیٛاہ چھُ مےٚ وَنُن، مطلب بہٕ چھُس وَنان کورِ، اچھا، اچھا، کوٗرِ چھِ مےٚ وَنان، "چل دلربا، مجھے پیزا کھلا یار۔" مطلب، بہٕ چھُس وَنان، مےٚ چھِنہٕ پونٛسَے، میرے پاس پیسے نہیں ہے، پیسے نہیں ہے، ہاں۔ اور سُہ چھُ مےٚ پَتہٕ دَپان، "چل آج سے تو میرا بھائی ہے۔" ڈایلاگ ہے کٔشیٖرِ واللہ۔ روبی رضیہ، بھائی، آپ کو وعدہ یاد ہے جو آپ نے نیکسٹ ٹائم کیا تھا؟ اچھا، پچھلے ٹایم، مطلب، مےٚ کُس وعدٕ اوس کوٚرمُت تۄہہِ سۭتۍ، تُہۍ ؤنِو کیٛاہ وعدٕ چھُ؟ ڈیڈ آے بابہٕ 313، بھائی، ریئل راؤنڈرز کا نام بولو پلیز۔ ریئل راؤنڈرز سُنٛد ناو وَنان وَنان تھوٚکُس بہٕ۔ دوستو، ریئل راؤنڈرز چھِ چینل، یِہٕنٛز چینل کٔرۍزیو چیک آوُٹ۔ اور تُہۍ لیکھزیو یوٗٹیوٗبَس پٮ۪ٹھ سیوٚدُے ریئل راؤنڈرز۔ یِم چھِ واریاہ رٕتۍ یوٗٹیوٗبر، یِم چھِ ویٖڈیو بناوان، اَصٕل ویٖڈیو بناوان۔ ریئل راؤنڈرز لیکھزیو یوٗٹیوٗبَس پٮ۪ٹھ، یِمَن کٔرۍزیو واریاہ زیادٕ سپورٹ۔ ریئل راؤنڈرز چھِ یوٗٹیوٗبَس پٮ۪ٹھ چینل اَکھ، یِمَن کٔرۍزیو واریاہ زیادٕ سپورٹ، دِلہٕ سان کٔرۍزیوکھ سپورٹ، پانٛژِ پانٛژِ شیٚیہِ شیٚیہِ لَٹہِ کٔرۍزیوکھ سبسکرایب۔ بس، خۄش گوٚکھٕ؟ روبی رضیہ، آپ کو نعت سنانا ہے، آپ نے کہا اس ٹائم نہیں، سیٹرڈے کو سناؤں گا۔ اچھا، مےٚ چھُ آز نعت بوزناوُن نا۔ وسیٖم راجا، ہاے برو، ہیلو۔ ڈیڈ آے بابو، thanks برو۔ چلو جِگر، کِہیٖنۍ پرواے چھُنہٕ۔ روبی رضیہ چھِ دَپان نعت بوزناوُن۔ شیخ داوٗد، یِمو مۄہیو ہا مور حظ بہٕ۔ شیخ داوٗدَس بِچارَس مۄہہِ لیکھمٕتۍ۔ باقٕے ؤنِو تُہۍ خاص، روبی رضیاہَس چھُ نعت بوزُن، أسۍ کُس نعت بوزناوو آز؟ آز پَرو أسۍ نعت سورُے۔ تُہٕنٛدِ موٗجوٗب چھُ اَسہِ نعت پَرُن آز سورُے۔ وٕچھِو سا، یہِ گٔے میٛٲنۍ نعت کِتاب، مطلب نعت کاپی چھِ مےٚ برونٛٹھ کَنہِ آسان۔ یہِ گٔے نعت کاپی۔ أسۍ ہٮ۪کو نعت پٔرِتھ ییٚمہِ پٮ۪ٹھ۔ یَتھ پٮ۪ٹھ چھُ نعت لیکھِتھ تہِ آسان اَسہِ۔ یَتھ پٮ۪ٹھ چھِ واریاہ نعت لیکھِتھ اَسہِ۔ گۄڈٕ تُہُنٛد کَرٕ بہٕ نعت ضروٗری۔ کُس نعت پَرو أسۍ؟ دوٚپُس گُہہ تُل۔ آپ کو یاد نہیں تھا، اس لیے میں نے آپ کے بدلے جوک بولا۔ چلو لگس اصل کوٚروٕ۔ أسۍ پَرو آز نعت۔ چھا سٲری نعت بوزنَس خٲطرٕ تیار؟ ییٚتہِ کیٛاہ سا چھِ نعت واریاہ زیادٕ لیکھِتھ اور ییٚتہِ چھِ پیج تہِ ژھیٚنۍمٕتۍ واللہ۔ ؤنِو سا کُس نعت تہِ بوزُن، أسۍ پَرو اِنشاء اللہ سُے نعت۔ ؤنِو سا کُس نعت بوٗزِو تُہۍ، سُے پَرو أسۍ۔ ییٚتہِ کیٛاہ سا درٛاو اَسہِ تو کجا من کجا۔ بھائی بہت اچھے ہو، مطلب، چلو لگس ٹھیٖک چھُ۔ کران چھِس غریٖبی زڑا زڑا یار۔ آرام سۭتۍ ہا بوزنٲوزِ، نماز نہیں پڑھی، گھر والے بولیں گے کہ نماز نہیں پڑھی اور نعت بوٗزِتھ مٲرِتھ ژھٕنی۔ تۄہہِ کَپٲرۍ چھو پَے بہٕ چھُس نہٕ نٮ۪ماز پَرنٕے، بہٕ زَن اوسُس پَران۔ أسۍ چھِ خُفیہ نٮ۪ماز پَران۔ عاقب، آپ کچھ نہیں بولتی ہو؟ جِگر، تُہۍ ؤنِو مےٚ کیٛاہ چھُ وَنُن؟ أڑۍ دَپان نعت بوزناو، نعتٕے بوزناو اِنشاء اللہ۔ عاقب، thanks bro. PZ پریزیام۔ ولا لال محتاج، ہاں؟ آ، ولا لال محتاج، ژے کُن چھِ سٲری۔ سُے پَرو أسۍ کٲشُر۔ ولا لال محتاج، آ، یہِ چھُ مےٚ، سُہ چھُ مےٚ لیکھِتھ، آ، اچھا گٔے۔ بہٕ چھُس، مےٚ چھُ لیکھِتھ نعت ولا لال محتاج۔ أسۍ پَرو یِہوٚے تیٚلہِ نا۔ چلو، لَگَس ٹھیٖک چھُ۔ مگر تھٲیِو سا دھیان، أسۍ پَرو آز نعت۔ پَروا تیٚلہِ؟ عاقب چھُ دَپان، مگر لیٹ پَہَم پَران۔ اچھا، لیٹ پَہَم چھُس پَران نٮ۪ماز، گوٚو ٹھیٖک۔ آپ نماز پڑھتے ہو مگر لیٹ پَہَم، گوٚو ٹھیٖک۔ نُنٛدٕ بانہِ بوزناو، نہ، نُنٛدٕ بانہِ پَرو نہٕ کینٛہہ۔ یا رِندا ہو۔ رِندا ہو بوزناوا؟ تہٕ گوٚو کیٛاہ، أڑۍ دَپان نعت پَر، نعت بوزناوا، نعت۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ولا لال محتاج، ژے کُن چھِ سٲری۔ ولا لال محتاج، ژے کُن چھِ سٲری۔ توے ووت مےٚ یژ کال کران انتظٲری۔ توے ووت مےٚ یژ کال کران انتظٲری۔ ولا لال محتاج، ژے کُن چھِ سٲری۔ ولا لال محتاج، ژے کُن چھِ سٲری۔ یِیِو غم زدن کُن، کٔرِو غم گُسٲری۔ یِیِو غم زدن کُن، کٔرِو غم گُسٲری۔ توے ووت مےٚ یژ کال کران انتظٲری۔ توے ووت مےٚ یٔژ کال کران انتظاری، ولا لال محتاج ژےٚ کُن چھِ سٲری، ولا لال محتاج ژےٚ کُن چھِ سٲری۔ بس۔ الحمدللہ۔ اچھا، کٔمۍ کیٛاہ لیوٚکھ ییٖتِس کالس؟ پَرو، تبسم، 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 تبسم چھُ وَنان، واو، کیٛاہ وایِس ہے، سُہ کِس خاک۔ أسۍ گٔے بٮ۪گٕرۍ۔ ڈیڈ آے بابو، اوسم۔ چلو لگس شُکریہ۔ شیخ داوود، واہ کیا آواز ہے بھائی، شُکریہ لگس۔ عابد مشتاق، واہ جگر، شُکریہ۔ آصف وانی، زبردست برو، شُکریہ لگس۔ تبسم، نایس برو، شُکریہ۔ KMR Mujeeb لیکھان، کیا وایِس ہے، شُکریہ لگس۔ بیوٹیفل کشمیر جنت، السلام علیکم برو، آپ ٹھیک ہو بھائی؟ God bless you dear. وعلیکم السلام جگر، بہٕ چھُس ٹھیٖک، شُکریہ لگس۔ عابد مشتاق، KMR Mujeeb، ٹھیٖک۔ نیلوفر گُلزار، لوٚگ سی نیلوفر۔ مرسیلس گیمر، بیوٹیفل، چلو لگس شُکریہ۔ رُبی رضیہ، ماشاء اللہ، بہت خوب نعت اور آپ کی آواز دونوں اچھے ہیں۔ شُکریہ بھائی میرے۔ چلو جزاک اللہ، شُکریہ۔ شیخ داوود، بوے کِلر، اللہ تعالیٰ کٔرِو رحم۔ کِلر چھُس نہٕ بہٕ کینٛہہ۔ اچھا، PZ پرے زیام، فُل نعت پَرو۔ اگر گرِکیو بوٗز، دَپن نیٚچوٗ چھُ گوٚمُت، چھُ وۄنۍ کرٛٮ۪کہٕ دِوان راتَس۔ عاقب، ترٛیش چھےٚ ہوٹلُکُے۔ نہ، تِژھ کَتھ چھِنہٕ کینٛہہ۔ مےٚ چھِنہٕ آواز چھِنہٕ مےٚ زیادٕ کینٛہہ، مگر ہوٚٹ چھُنہٕ مےٚ لَگان کینٛہہ۔ بہٕ اوسُس شَبَن پٮ۪ٹھ آسان رٲتۍ راتَس مایکہِ پٮ۪ٹھ پَران، مےٚ اوس نہٕ تَتہِ لَگان ہوٚٹ، وۄنۍ کَتہِ لَگہِ مےٚ تَس 2 مِنٹَن سۭتۍ ہوٚٹ؟ بہٕ اوسُس کَن کَڑان لُکَن راتَس۔ اَسہِ چھُنہٕ ہوٚٹ لَگان، أسۍ گٔے دستگیٖری۔ پرے صٲب، فُل نعت پَرو، جِگر پَرو اِنشاء اللہ نعت، فُل نعت پَرو أسۍ، سُہ کھالون أسۍ چَنلہِ اِنشاء اللہ برونٛٹھ کُن اور تُہۍ کَرو خۄش۔ KMR Mujeeb gaming چھُ دَپان پوٚز، تِکیٛازِ یہِ چھُ مےٚ پنٛنہِ گامُک، أمِس چھِ پَیی یہِ چھُ پَزر۔ یوٗٹیوب آفِشَل AS، السلام علیکم۔ مُجیٖب گیمِنٛگ چھُ وَنان پوٚز ہسا چھُ، ہاں۔ أمِس چھُ مُجیٖب حسنَس پَیی زِ أسۍ ٲسۍ لُکَن راتَس کَڑان کَن مایکَن پٮ۪ٹھ اور ترٛیش ٲسۍ نہٕ أسۍ چٮ۪وان کینٛہہ۔ یوٗٹیوب آفِشَل، السلام علیکم۔ وعلیکم السلام جناب، ٹھیٖک چھُ۔ وۄنۍ چھُ بیٚیہِ چھا کٲنٛسہِ کینٛہہ سوالا والا؟ بیٚیہِ چھا اَسہِ کینٛہہ کَرُن؟ اور بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار زِ تۄہہِ کوٚروٕ مےٚ واریاہ زیادٕ سپورٹ۔ تُہنٛدِ مدتہٕ سۭتۍ ووتُس بہٕ 12K نزدیٖک۔ وۄنۍ چھِ واریاہ کم، واریاہ کم چھُ وۄنۍ پَرٕ اور تُہۍ کٔرِو وۄنۍ مےٚ سپورٹ۔ عاقب، شۄنٛگ تیٚلہِ اَسہِ تہِ کَرٮ۪کھ وۄنۍ۔ ژےٚ ہی نفر چھِ مےٚ پسنٛد، مطلب یِم چھِنہ وٕچاپھ کمنٹ کران، یہِ چھُ مےٚ خۄش گژھان۔ دِلس چھُنہٕ مےٚ لگان کینٛہہ۔ KMR Mujeeb gaming, بھائی love you bro, love you جگر۔ تبسم، تبسم، خوش رہو ہمیشہ برو آپ۔ آپ جیسے لوگ اس دنیا میں کم ہوتے ہیں۔ نائس، شُکریہ۔ KMR Mujeeb، مجھ پہ سپورٹ کرو پلیز۔ KMR Mujeeb gaming, ژٕ چھُکھا کران فرٛی فایر؟ آ، free fire. KMR Mujeeb gaming, أمِس چھُ چینل KMR Mujeeb gaming ناوَس پٮ۪ٹھ، یُس زَن فرٛی فایر ویٖڈیو چھُ اپلوڈ کران۔ أمِس کٔرِو بِچارَس سپورٹ، واریاہ اَصٕل ویٖڈیو بَناوان، أمِس کٔرِو سپورٹ بِچارَس۔ یہِ چھُ واریاہ محنت کران اور أمۍ سٕنٛز چھُ وٕچھمُت، یہِ چھُ ہیڈ شاٹ دِوان وٕچاپھ۔ خۄداے کٔرتن رحم۔ أمِس کٔرۍزیو سپورٹ واریاہ زیادٕ۔ ڈیڈ آے بابو، تَلہ باغَس منٛز، تَلہ باغَس منٛز گژھ، تَتہِ کیٛاہ کَرٕ، تَتہِ کِنہٕ شال۔ شیخ داوود، روزدٲری منٛز چھِ ساری نٮ۪ماز۔ اچھا، روزدٲری منٛز چھِ سٲری نٮ۪ماز پَران، یُتھُے عیٖد چھِ یِوان، سٲری چھِ غٲب گژھان۔ صحیح، صحیح۔ ساحل، ساحل، sir, love you. Student, love you too. Aqib. Aqib, یہِ کیٛاہ چھُکھ وَنان لَگَس؟ مطلب، یِم لفظ مہٕ کَر استعمال کینٛہہ، لُکھ چھِ یہِ ؤنِتھ، یِم مہٕ کَر استعمال کینٛہہ۔ KMR Mujibul Gaming, yes. YouTube Official Free Fire۔ آ، وۄنۍ فرٛی فایر چھُ بِچور گِنٛدان فرٛی فایر، تہٕ فرٛی فایرٕے چھِ زیادٕ گِنٛدان دُنیاہَس منٛز۔ پب جی کھۄتہٕ زیادٕ چھِ گِنٛدان free fire. KMR Mujibul Gaming, thanks bro۔ چلو لَگَس، کِہیٖنۍ پَرواے چھُنہٕ۔ YouTube Official PUBG OP game، اچھا۔ عاقب، کوئی بات نہیں، سوری۔ وَلہٕ لَگَس، کِہیٖنۍ پَرواے چھُنہٕ۔ تُہی چھِو کَران اَصٕل کمنٹ تہِ، تُہۍ چھِو کَران خراب کمنٹ تہِ، کِہیٖنۍ پَرواے چھُنہٕ۔ عاقب، I am really sorry، کِہیٖنۍ پَرواے چھُنہٕ لَگَس۔ باقٕے ؤنِو کینٛہہ، بیٚیہِ ما چھُ کٲنٛسہِ کینٛہہ خاص؟ نیلوفر گُلزارَس کھٔژ عاقبَنِس پٮ۪ٹھ شرارت۔ چلو، کول ڈاوُن، کول ڈاوُن، کِہیٖنۍ پَرواے چھُنہٕ، خۄداے کَرِ سہلٕے۔ گژھان چھُ، گژھان چھُ، یہِ چھُ بِچارٕ گِنٛدان، کِہیٖنۍ پَرواے چھُنہٕ۔ عاقب، اچھا، نِندٕر ما کھٔژٕے؟ نہ جِگر، مےٚ چھِنہٕ نِندٕر کھسان کینٛہہ، بہٕ چھُس واریاہ لیٹ شۄنٛگان۔ بہٕ چھُس شۄنٛگان تقریٖباً، چھُس بہٕ شۄنٛگان، وۄنۍ چھُ مےٚ بَتہٕ کھٮ۪نَے، بہٕ چھُس 12 بَجے شۄنٛگان۔ رُبی رضیہ، آپ عید پہ قربانی کرتے ہو؟ آ، أسۍ کران انشاء اللہ اور کران روزو برونٛٹھ کُن تہِ۔ عاقب راتہٕ مۄنٛگُل۔ راتہٕ مۄنٛگُل چھُکھ تیٚلہِ، اچھا لَگَس۔ شیخ داوٗد چھُ وَنان ختم ہا، بیٚیہِ وَن خٲرٕے چھا، کیٛازِ چھُ ختم لَگَس؟ راتہٕ مۄنٛگُل چھُکھا ژٕ؟ باقٕے بوزنٲے کینٛہہ خاص، بیٚیہِ چھا کٲنٛسہِ کینٛہہ خاص پننِس ذہنس منٛز؟ ساحل، ساحل، 12K گٔے سر۔ نہ، وُنہِ گٔے نہٕ کینٛہہ، وُنہِ ٲسۍ کینٛہہ پَرے، کینٛہہ ٹایم ما لگہِ وُنہِ۔ رُبی رضیہ، اچھی بات ہے، اللہ قبول رکھے قربانی۔ آمیٖن۔ تۄہہِ تہِ تھٲینو رۄب قبوٗل، تۄہہِ تہِ آسِوٕ اِنشاء اللہ۔ عاقب نیلوفر، ژےٚ کَرَے بہٕ فون ہیک، مےٚ ما زانَکھ، I am hacker۔ Aqib چھُ ہیکر نا؟ تَلہٕ میون فون کَر ہیک، ییٚکیٛاہ چھُ میون فون کَر ہیک۔ ہیکر چھُ أمۍ بَنیومُت۔ ہیکر، ہا؟ ویٹ۔ خۄدایا رحم۔ مےٚ گژھِ فون ہیک۔ عاقب چھُ دَپان، بہٕ کَرٕ تُہُنٛد فون ہیک۔ بہٕ لوٚگُس تاونَس۔ بَس، ختم۔ آز گوٚو میون فون ہیک۔ باقٕے ؤنِو تُہۍ، باقٕے چھِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ بَس، وۄنۍ چھِ ٹوٹل 2 مِنَٹ، 2 مِنٹہِ بعد کَرو اِنشاء اللہ۔ پَتہٕ سَمکھو بیٚیہِ ساتَن بیٚیِس ویٖڈیوَس منٛز۔ وۄنۍ کَرو أسۍ 2 مِنٹہِ بعد لایِو اینڈ۔ آپ نے اس وقت جاکٹ پہنا ہے کیا؟ آ، یہِ چھُ جاکٮ۪ٹ، پیراشوٗٹ جاکٮ۪ٹ۔ دراصل اوسُس بہٕ آوُر واریاہ زیادٕ اور مےٚ کوٚر وۄنۍ سرٛان تہٕ مےٚ لٔج وۄنۍ کم زیادٕ تۭر ہِش۔ یہِ چھُس بہٕ کالچَن لاگان، بہٕ چھُس منٛزٕ دۄہَس تہِ لاگان جاکٮ۪ٹ، مطلب پیراشوٗٹ چھُس بہٕ دۄہَس تہِ لاگان، تاپَس منٛز تہِ لاگان منٛزٕ۔ مےٚ چھُنہٕ اَتھ ہُتھ کٔنۍ جِسمَس پوران گرم زیادٕ، پیراشوٗٹَس منٛز چھُ پوران مےٚ کم۔ آپ کو کال آئے گی، اٹھانا۔ عاقب چھُ دَپان، تۄہہِ ہسا یِیو فون، سُہ تُلۍزیو۔ کر سا۔ أسۍ حظ تُلو لایوَس منٛزٕے تُہٕنٛز کال۔ ڈیڈ آے بابوٗ، عاقب چھُ ہیکر، آ، یہِ چھُ ہیکر۔ روبی رضیہ، آج بہت سارے دوست غیر حاضر ہے، پتہ نہیں کیوں، کیا بات ہے؟ پَیی چھِنہٕ کوٚت گٔژھۍ باقٕے دوس، آز چھِ واریاہ کم نٔنۍ۔ اور ژَلان چھِ أڑۍ، أڑۍ چھِ یِوان۔ چلو، کِہیٖنۍ پَرواے چھُنہٕ، میٛانہِ خٲطرٕ چھِ یِم سٮ۪ٹھاہ۔ عاقب، مگر نمبر، ژٕ ہیکر چھُکھ، گۄڈٕ چھُے ژےٚ نمبر دیُن، پَتہٕ کَرَکھ ژٕ فون نا۔ سُہ گوٚو ہیکر، نہ ژٕ کَر اورَے فون نمبرٕ وَرٲے، سُہ گوٚو ہیکر۔ شاباش، ہاے، ہیلو جگر۔ روبی رضیہ، آپ کو تۭر لگی، کیا بات کرتے ہو؟ سرٛان کوٚرُم، تۭر لٔجِم نہٕ کینٛہہ، مطلب سردی لٔجِم۔ شیخ داوٗد۔ یِم ہوٗنۍ چھِنہٕ نیٚنٛدرٕے دِوان کرنہٕ، یِمن چھِ ریٹ ترٛاوٕنۍ وٕنہِ۔ ہوٗنۍ چھِ پٲٹھۍ۔ یِم چھِنہٕ مےٚ ویٖڈیو دِوان بناونہٕ، ژےٚ کَتہِ دِنی شۄنٛگنہٕ؟ شیخ داوٗد۔ ہم دیکھیں گے، ہم بھی ہیکر بھائی۔ او، یہِ ہا چھُ خٲلی بِچارے کوٚت ہیکر۔ عاقب، مُشُک تُلے موبایلَس۔ اچھا، گوٚو ٹھیٖک۔ نیلوفر گُلزارَس ہیکر گٔے کھےٚ بَتہٕ۔ عاقب صٲب، ژٕ کوٚرے ختم، تِمن چھِ بَتہٕ کھیوٚن۔ شاہ باسط، سو جا، کل کام ہوگا آپ کو۔ صحیح واللہ۔ پگاہ چھُ آب شیرُن، بہٕ گژھٕ ختم پگاہ دۄہَس۔ تۄہہِ منٛز یِیہِ نا مےٚ کانٛہہ سادنہِ پگاہ؟ آب شیرنَس سادِ نا کانٛہہ؟ روبی رضیہ، تۭر کیٛاہ، سردی کیٛاہ؟ اچھا، ایک ہی ہے، صحیح۔ تۭر گٔے الگ، سردی گٔے الگ۔ تۭر چھِ لگان، مطلب، کُنہِ ساتہٕ اچانک، سردی تہِ چھِ لگان اچانک۔ شیخ داوٗد، یہ ہے گوٚو آیٹل ہیکر۔ اچھا، یہِ ہا گوٚو آیٹل ہیکر، آ، یہِ چھُ کران آیٹل فون ہیک۔ دانش، ہیلو، ہیلو جگر، باسط میں آؤں کیا؟ شُکریہ جناب، شُکریہ، thank you. دانش ڈی ایکس، اَسان چھُکھا؟ شیخ داوٗد۔ یِم چھِ نوکیا فون ہیک کران، صحیح، یِم گٔے نوکیا ہیکر۔ وۄنۍ آز چھِ مذاق کران بِچاریو، کُس فون کرِ ہیک؟ یہِ حظ چھِ کران مذاق، یہِ کُس فون کرِ ہیک؟ یہِ حظ چھُ بِچور ختم، یہِ کیٛاہ کرِ؟ ہیکر شاہ ساحل، اچھا ساحل، ساحل، سوری۔ ہیکر یِم گٔیہِ تِمے نفر، ہاں، سٲنۍ، ہاں؟ 14 ہیک۔ عاقب چھُ دَپان، ماما نمبر دِ، مطلب، أمِس چھُ گۄڈٕ نمبر دیُن، پَتہٕ کَرِ مےٚ فون، گوٚوُس بہٕ ہیک۔ لیکھ سا نمبر، 9876543210۔ لیکھ، کر ہیک۔ غلام نبی، غلام نبی، نایس برو، شُکریہ لیکس۔ روبی رضیہ، اچھا، آپ کو کل کہاں پہ جانا ہے پانی بھرنے؟ وہاں تۭر نہیں، مت گرمی لگے گی۔ صحیح، دۄہَس چھُ گژھان آز عذاب۔ ختم، ختم گوٚوُس بہٕ آز دۄہَس تہِ۔ پگاہ تہِ چھُ مےٚ تی کَرُن۔ آب چھُ شیرُن پگاہ بیٚیہِ۔ سویٖٹی جان، سویٖٹی جان۔ یہِ چھِ دۄدٕ گِلاس دِوان کِنہٕ ترٛیشہِ گِلاس؟ شاہ باسط پوٚز۔ اَوا لَگَس۔ عاقب مُشُک تُلہو سارنٕے۔ اچھا گوٚو ٹھیٖک۔ شیخ داوٗد، اور سُناو بھائی، بس لگے دُعا۔ ڈیڈاے بابو، گُڈ نایٹ۔ جناب، مےٚ وَنے أسۍ کَرو بس 30 مِنٹَن پٮ۪ٹھ کَرو أسۍ اینڈ، مگر یَتھ گوٚو تیٖترٕ۔ چلو، اللہ تعالیٰ کٔرِنو اَصلُک ہدایت اور عاقب صٲبَس تہِ کٔرِن اَصلُک ہدایت، تِکیٛازِ یہِ چھُ ہیکر، اَسہِ بچٲیِن یِتھیو ہیکرو نِش۔ باقٕے دِیِو تیٚلہِ اِجازت۔ روبی رضیہ، خۄدا کَرِ مدد پانَے، اِنشاء اللہ، ییٚلہِ تُہُنٛدُے خٲر آسہِ۔ عاقب، پَتہٕ کیٛازِ چھِو دِوان اہربل پٮ۪ٹھ وۄٹھ؟ ہو، ہا، با، ہو۔ نہ، أسۍ چھِنہٕ دِوان، اللہ تعالیٰ بچٲیِن۔ Okay, good bye. Okay, Ruby Razia, بھائی، آپ ٹایم تھوڑا سا بڑھاؤ۔ کیٛازِ؟ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ شاہ باسط نا، مطلب کیٛاہ نا؟ اوکے، اوکے باے، آصف وانی چھُ دَپان اوکے باے۔ مےٚ چھُ باسان أسۍ کَرو لایِو اینڈ اور أسۍ بیٚہمو رۄبَس حوال۔ أسۍ سَمکھو اِنشاء اللہ نَیہِ بَٹوارِ۔ کٲلۍ کٮ۪تھ چھُ ژٔنٛدٕروار گژھُن پہلگام۔ پہلگام ما یی تۄہہِ منٛز کانٛہہ؟ پہلگام چھُ گژھُن ترٛٮ۪ن دۄہَن پٮ۪ٹھ، اگر کٲنٛسہِ یُن آسہِ، سُہ ہیٚکہِ یِتھ۔ اوکے باے، سویٖٹی جان، سویٖٹی جان، اقرا، اچھا۔ روبی رضیہ، آج نہیں، آگے سے۔ مطلب، مےٚ نہٕ توٚر سمجھی۔ عاقب، مگر پڑھنا نہیں آتا ہے۔ صحیح، أسۍ گٔے یار اَن پَڑھ، اَسہِ چھا وۄتھان۔ شیخ داوٗد، اوکے، اوکے باے، آصف وانی، اوا لگس۔ اچھا، چلو، بِہِو خۄدایَس حوال، دِیِو تیٚلہِ اِجازت۔ اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ PZ Paresh چھُ دَپان، اگر مُفت نِکھ تیٚلہِ یِمہٕ بہٕ۔ اَدٕ چھُ پَرواے، تُہۍ یِیِو سٲری مُفتٕے۔ پہلگام تام یِیِو تُہۍ مُفتٕے۔ تَتہِ پٮ۪ٹھ لَگِوٕ تۄہہِ پَتہٕ کِراے۔ تُہۍ یِیِو وٲتِو گۄڈٕ پہلگام، پَتہٕ تَتہِ پٮ۪ٹھ نِمو تُہۍ بہٕ مُفتٕے پہلگام۔ گُڈ باے، شیخ داوٗد چھُ وَنان گُڈ باے، نہ گُڈ باے چھُنہٕ وَنان کینٛہہ۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ۔ گُڈ باے چھِ تٔمۍ سٕے کَرُن، دَپان ژٕ سَمکھِ نہٕ زٕہٕنۍ۔ سویٖٹی جان، سویٖٹی جان، اچھا، اوکے۔ روبی رضیہ، ٹایم، مطلب کیٛاہ ٹایم؟ عاقب چھُ دَپان رَچھ گُپن۔ اَسہِ نہ حظ چھِ یارو گُپن کینٛہہ، بہٕ کَم گُپن رَچھِ؟ PZ پَرے، ہا ہا ہا۔ عاقب صٲبا، بہٕ چھُسے ؤنِتھ، ژٕ کٔرۍ زِ کٲم نہ، ہُنٛدرِ آبہٕ سۭتۍ کٔرۍ زِ سرٛان وۄنۍ نہ، ژےٚ گژھِ ٹھنٛڈ۔ ژےٚ ووٚتھُے کرٛاڑُن۔ شاباش، اصلی گیمر سبسکرایب، سویٖٹی جان۔ کیا سا بھائی کہاں سے ہو؟ اچھا، بہٕ حظ چھُس جِگر کۄلگامہِ پٮ۪ٹھ۔ اللہ حافظ برو، اللہ حافظ۔ آصف وانی، کیٛاہ چھُکھ اَپُز وَنان؟ نا، بہٕ چھُس پوٚز وَنان۔ مطلب، مےٚ کیٛاہ ووٚن اَپُز؟ یہِ بہٕ وَنان چھُس، تہِ چھُ سورُے پوٚز۔ أسۍ نہ حظ چھِ یارٕ آبہٕ ژیٖرۍ۔ روبی رضیہ، ارے میں نے کہا آگے سے ٹائم بڑھاؤ بات کرنے، اچھا، بات کرنے کے لیے، سوری۔ نہ، أسۍ کَرو وۄنۍ اِنشاء اللہ کٲم، اِنشاء اللہ سَمکھو أسۍ نیکسٹ بَٹوارِ، نیکسٹ بَٹوارِ کَرو أسۍ بیٚیہِ مُلاقات۔ فینسی جان، شاباش چھُ وَنان متی پورہ سا، متی پورہ سے، ہاں؟ متی پورہ سے نا۔ فینسی جان چھُ وَنان، کَتھٕ چانہِ چھِ کران کِل وَنان۔ اچھا، خۄداے کٔرِنو رحم، خۄداے دِنو زیٖٹھ عمر۔ سویٖٹی جان، سویٖٹی جان، اچھا ٹھیٖک ہے بھائی۔ اوکے، عاقب چھُ وَنان سوری میم۔ اچھا لَگَس۔ سوری میم، کَس چھُ وَنان؟ سوری بھائی، بھائی سوری۔ کِہیٖنۍ پَرواے چھُنہٕ، ییٚتہِ چَلان لایوَس پٮ۪ٹھ چَلہِ کینٛہہ تہِ۔ تُہۍ ہیٚکِو کُنہِ تہِ پٲٹھۍ کمنٹ کٔرِتھ، نگیٹِو تہِ، تۄہہِ چھو پَنٕنۍ مرضی، یہِ تۄہہِ دِل وَنہِ، تُہۍ ہیٚکِو لیٚکھ تہِ کٔرِتھ۔ تُہُنٛد بوے چھُ حٲضِر، تُہٕنٛزٕ لیٚکھ تہِ کَرٕ بہٕ برداش اور تُہُنٛد محبت تہِ کَرٕ بہٕ برداش۔ أسۍ گٔے نہٕ تِمو منٛز کینٛہہ، تُہۍ کٔرِو لیٚکھ، تُہۍ کٔرۍزیو میون کمنٹ باکٕس چیک، مطلب واریاہ چھِ نگیٹِو کمنٹ کران تہِ، اور اَسہِ آسہِ نہٕ، اللہ تعالیٰ بچٲیِن، تٔمِس آسہِ زانٛہہ زیادتی کٔرمٕژ کینٛہہ۔ یُس نگیٹِو کمنٹ کرِ، أسۍ چھِ تٔمِس تہِ دِوان پازِٹِو ریسپانس۔ یُس پازِٹِو کمنٹ کرِ، تٔمِس چھِ أسۍ آلریڈی پازِٹِو ریسپانس دِوان۔ تُہۍ کٔرِو نگیٹِو کمنٹ، یہِ چھُو تۄہہِ پنٕنۍ خصلت، اَسہِ چھُنہٕ اَتھ سۭتۍ کِہیٖنۍ۔ أسۍ بناوو تیٚلہِ تہِ ویٖڈیو، اگر تُہۍ خبر کۭژاہ نگیٹِو کمنٹ تہِ کٔرِو، أسۍ ژھٕنو نہٕ ویٖڈیو بناوٕنۍ، مطلب، ترٛٲوِتھ کینٛہہ۔ چلو، دِیِو تیٚلہِ اِجازت، اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ کُلگام سے ہے مگر گاؤں، اچھا، گاؤں وَنہو تۄہہِ بہٕ اِنشاء اللہ نیکسٹ بَٹوار۔ عاقب، سوری ماما، کِہیٖنۍ پَرواے چھُنہٕ لَگَس۔ سویٖٹی جان، سویٖٹی جان، کُلگام میں کہاں رہتے ہو؟ جِگر، بہٕ چھُس کۄلگامہِ نزدیٖکٕے روزان۔ اور چلو، دِیِو تیٚلہِ اِجازت، اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ بیٚیہِ ٲسۍزیو یِتھَے کٔنۍ سپوٹ کَران، یِتھ کٔنۍ سپوٹ چھُو کَران، یِتھَے کٔنۍ ٲسۍزیو سپوٹ کَران برونٛٹھ کُن۔ چلو، بِہِو خۄدایَس حوالہٕ، اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتَتھ تام، السلام علیکُم۔ چلو، رۄب تھٲینو وارٕ وٲتۍ۔ السلام علیکُم۔